السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچو، مضمون اردو، جماعت پانچویں۔ کل ہم نے پڑھا تھا، شروع کیا تھا ہوا، اور ہم نے پڑھا، اس کا پہلا پیراگراف پڑھا تھا یہاں تک کہ آکسیجن کی ایک خاصیت یہ ہے کہ یہ خود نہیں جلتی لیکن چیزوں کو جلنے میں مدد دیتی ہے۔ آج ہم اس سے آگے پڑھیں گے۔ سانس لینے کے لیے ہوا کا صاف ہونا نہایت ضروری ہے۔ سانس، شاہ کھالنہٕ خٲطرٕ چھِ، شاہ والنہٕ خٲطرٕ چھِ اَسہِ کیٛاہ؟ ہوہُک صاف آسُن واریاہ ضروٗری۔ آلودہ ہوا صحت کے لیے مضر ہے۔ یُس ہسا یہِ گنٛدٕ ہوا چھُ، یہِ ہسا چھُ صحت خٲطرٕ مُضِر۔ اَمہِ سۭتۍ ہٮ۪کو أسۍ بٮ۪مار پٮ۪تھ۔ ہوا کو آلودگی سے بچانے کے کئی طریقے ہیں۔ دَپان، ہوا آلودگی، گنٛدٕ گژھنہٕ نِش ہسا چھِ بچاونہٕ خٲطرٕ ہسا چھِ کینٛہہ طریٖقہٕ۔ ہم یہ جانتے ہیں کہ پیڑ پودے ہوا کو صاف رکھنے میں مدد دیتے ہیں۔ أسۍ ہسا چھِ یہِ اَصٕل پٲٹھۍ زانان کہِ یِم ہسا کُلۍ کٔٹۍ چھِ، یِم ہسا چھِ ہوا صاف رکھنَس منٛز اَسہِ واریاہ مدد دِوان۔ اس لیے پیڑ پودوں کی حفاظت کرنا اور نئے درخت لگانا بہت ضروری۔ تَوَے ہسا چھِ یِم کُلۍ کٔٹۍ یِم چھِ، یِہٕنٛز حفاظت کَرٕنۍ تہٕ نٔے کُلۍ لگاوٕنۍ ہسا چھِ واریاہ ضروٗری۔ اسی طرح مختلف قسم کی گاڑیوں، بسوں، موٹروں وغیرہ سے جو دھواں نکلتا ہے، اس سے بھی ہوا آلودہ ہو جاتی ہے۔ اسی طرح یُس ہسا مختلف گاڑٮ۪ن منٛز، بسن، موٹرن وغیرہ، یُس ہسا سُہ دٕہ نیران چھُ، اس سے بھی ہوا آلودہ ہو جاتی ہے۔ اَمہِ سۭتۍ تہِ ہسا چھِ ہوا گنٛدٕ گژھان۔ ہمیں چاہیے کہ ایسی گاڑیوں کی جانچ پڑتال کراتے رہیں۔ اَسہِ ہسا پَزِ یِژھن گاڑٮ۪ن ہُنٛد خیال تھاوُن، یِمَن جانچ پڑتال کَرُن۔ جو زیادہ دھواں خارج، یِم ہسا زیادٕ دٕہ آسان چھکان، یِمَن گاڑٮ۪ن پَزِ اَسہِ کَرٕنۍ سٔروِس، یِم گاڑِ پَزَن اَسہِ تھاوٕنۍ اَصٕل کنڈِشنَس منٛز۔ کارخانوں میں بھی ایسے ایندھن کا استعمال کیا جانا چاہیے کہ یُس ہسا کارخانہٕ چھِ، اَتھ منٛز تہِ ہسا پَزِ اَسہِ اَمہِ ایندھنُک استعمال کَرُن، جس سے کم سے کم دھواں نکلتے، یَتھ زَن کم کھۄتہٕ کم کیٛاہ دٕہ آسہِ نیران۔ اپنے ارد گرد کے ماحول کو بھی صاف ستھرا، پَنُن یُس یہِ اوٚنٛد پوٚک چھُ، یہِ تہِ ہسا پَزِ اَسہِ پَنُن صاف تھاوُن۔ تِکیٛازِ تہِ ییٚلہِ أسۍ پَنُن اوٚنٛد پوٚک صاف تھاوو، تاکہِ اَسہِ گژھن نہٕ بٮ۪مارِ زور کینٛہہ تہِ۔ اس طرح سے ہم ہوا کو بڑی حد تک آلودہ ہونے سے بچا۔ یِتھ کٔنۍ ہسا ہٮ۪کو نہٕ أسۍ ہوا واریاہَس حدس تک آلوٗدٕ گنٛدٕ گژھنہٕ نِش بچٲوِتھ، اگر أسۍ یِم تدبیٖر کرو۔ بے شک ہوا انسانی زندگی کی بقا کے لیے اتنی ہی ضروری ہے جتنا پانی۔ دَپان بے شک ہسا چھُ ہوا تہِ اِنسٲنی ہٕنٛز زندگی خٲطرٕ یوٗت ضروٗری، یوٗت ہسا آب چھُ۔ یِم ہسا چھِ دۄشوَے چیٖز سانہِ زندگی خٲطرٕ واریاہ ضروٗری، یُس اکھ آب بیٚیہِ ہوا۔ پیارے بچو، اَسہِ کیٛاہ پوٚر اَتھ سبقَس منٛز، کیٛاہ کوٚر کہِ اَسہِ ہسا پَزِ تھاوُن پَنُن یُس یہِ ماحول چھُ، یہِ ہسا پَزِ اَسہِ صاف تھاوُن۔ اَسہِ پَزِ نہٕ گنٛدگی تھاوٕنۍ کینٛہہ، ییٚمہِ سۭتۍ زَن سون ماحول، سون یہِ ہوا یُس چھُ، یہِ خراب گژھِ، تاکہِ أسۍ ہٮ۪کو اَمہِ یہِ بٮ۪مارٮ۪ن ہُنٛد شِکار گٔژھِتھ۔ اَسہِ پَزِ واریاہ خیال تھاوُن۔ اَسہِ پَزَن کُلۍ لگاوٕنۍ تہٕ بیٚیہِ پَزِ اَسہِ یِم کُلۍ آسَن، یِمَن ہُنٛد تہِ پَزِ خیال تھاوُن، یِم گژھن نہٕ ژَٹٕنۍ کینٛہہ۔ پیارے بچو، صُبحَس پَرو وۄنۍ أسۍ اَمِچ، کَرو أسۍ اَمِچ ایٚگزرسایز۔ باقی وَسَلام۔